السلام علیکم پیارے بچو، آداب، اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ تہٕ وارٕ وَتہِ تُہٕنٛدِس گۄڈٕنٮ۪تھ کشمیٖری کلاس منٛز۔ تۄہہِ آسہِ یاد کہِ اَسہِ پوٚر راتھ جاناوارَن ہٕنٛدۍ ناو، یعنی کہِ بٲڈزَن ہٕنٛدۍ ناو۔ تَتھ منٛز پوٚر اَسہِ ہٲر، ژٔر، کاو، طوطہٕ، بُلبُل۔ تہٕ آز پَرو أسۍ جانوَرَن ہٕنٛدۍ ناو۔ تۄہہِ آسِوٕ سَمٕجھ آمُت یَتھ پِکچَر کُن وٕچھِتھ۔ آز چھِ أسۍ پَران جانوَرَن ہٕنٛدۍ ناو۔ تہٕ ییٚتنَس کیٛاہ چھِ یہِ بہٕ پرٛزناوان؟ تہٕ آ، یہِ چھےٚ گوٹ۔ أمِس أسۍ کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ؟ ژھاوٕج۔ ٹھیٖک چھا گوٚبُر؟ یِتھَے کٔنۍ چھِ بیٛاکھ ییٚتنَس اَسہِ، یہِ کُس جانوَر چھُ؟ ڈنکی۔ کُس چھُ؟ ڈنکی۔ کیٛاہ وٕچھِو تُہۍ، یہِ چھُ ڈنکی۔ تہٕ أمِس چھِ أسۍ کٲشِر پٲٹھۍ وَنان کھَر۔ کیٛاہ چھِس وَنان؟ کھَر۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ جانوَر ییٚتہِ۔ یہِ کُس چھُ؟ ہارس۔ أمِس چھِ أسۍ وَنان ہارس۔ ہاں، تۄہہِ آسیو سَمٕجھ آمُت کہِ یہِ چھُ گُر۔ أمِس پٮ۪ٹھ چھِ أسۍ سوٲری کَران، گُر۔ تہٕ یہِ تہِ آسیو تۄہہِ سَمٕجھ آمُت۔ یہِ کُس چھُ؟ کاو۔ چھےٚ؟ أمِس چھِ أسۍ وَنان کٲشِر پٲٹھۍ گاو۔ کیٛاہ چھِس وَنان؟ گاو۔ چھِنہ أسۍ دۄد دِوان؟ آ، تُہۍ چٮ۪وان چھِو دۄد۔ یِتھَے کٔنۍ چھُ، یہِ کیٛاہ چھُ؟ آکَس۔ یہِ کُس جانوَر چھُ ییٚتنَس؟ آکَس۔ أمِس چھِ أسۍ کٲشِر پٲٹھۍ وَنان دانٛد۔ ٹھیٖک چھا؟ یہِ چھِ دانٛد۔ ؤلِو ٹاٹھیو بَچو، یِمَن کَرو بیٚیہِ اَکہِ لَٹہِ یِمَن پھیُر سارنٕے۔ ژھاوٕج، ژ ی دُچشم، ژ ی دُچشم الف، گوٚو ژھاو، واوَس بۄن کَنہِ چھُ ہمزٕ، بیٚیہِ جیٖم، گوٚو ژھاوٕج۔ کیٛاہ پَروس؟ ژھاوٕج۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ جانوَر ییٚتنَس اَسہِ، یہِ کیٛاہ چھُ؟ خا زبر کھا، بیٚیہِ رے، گوٚو کھَر۔ گاف پیش گُ تہٕ بیٚیہِ رے، گوٚو گُر، ہارس۔ ٹھیٖک چھُ؟ یِتھَے کٔنۍ چھُ گاف، گاف الف واو، گاو۔ دال الف نوٗن دال، دانٛد۔ تھوٚوُ تۄہہِ یاد کُس کُس جانوَر؟ دانٛد، گاو، گُر، کھَر، ژھاوٕج۔ تہٕ یِم چھِ کینٛہہ جانوَر یِمَن ہٕنٛدۍ ناو تۄہہِ زبٲنی یاد چھِ کَرٕنۍ۔ ٹھیٖک چھا؟ ژھاوٕج گٔے گوٹ، کھَر گوٚو ڈنکی، گُر گوٚو ہارس، گاو گٔے کاو، دانٛد گوٚو آکس۔ تہٕ ٹاٹھیو بَچو، اُمید چھِ تُہۍ کٔرِو یِم لٔرٕن تہٕ بیٚیہِ کٔرِو یِمَن ہٕنٛز خوٲنی تہِ سۭتۍ ہٮ۪تھ۔ تُہُنٛد شُکریہ یہِ ویٖڈیو وٕچھنہٕ باپَتھ۔ اوکے جی، اللہ حافظ۔